پرٛژھِو تِمن گرن یِمن نہٕ شُرۍ آسان، یِمن نہٕ باسان، اکھ بٲژ ہُپٲرۍ موبایلَس گِنٛدان، بیٛاکھ یَپٲرۍ آسان، زَن آسان گگرَس دِوان دٕہ۔ کانٛہہ نہٕ کٲنٛسہِ سۭتۍ کَتھ کران۔ پَتہٕ وٕچھان ہُہ غریٖب شِکَل لَد، یَتھ بَچہٕ آسان یَپٲرۍ تہِ شیٖشہٕ پھٕٹراوان، یَپٲرۍ تہِ پیالہٕ پھٕٹراوان، شور آسان۔ مَزٕ کَتھ؟ تَوَے ووٚنمو، شُرۍ چھُو نعمت۔ شُرۍ چھُو؟ یہِ چھِ وَنان سارہ، ابراہیم، بَچَس چھِنہٕ کینٛہہ۔ خبر رب العالمیٖنَن چھِنہٕ میٲنِس مُقدرَس منٛز شاید بَچہٕ تھوٚومُت کینٛہہ۔ تَلہٕ حظ کَر تہٕ کٲم، نٔمِس سۭتۍ کَر ژٕ، نٔمِس کورِ سۭتۍ کیٛاہ؟ نِکاح۔ اللہ تعالیٰ ما سوزِ بٔچھِ۔ مٔنٛزِم یارَس کٔمۍ کٔرنَس؟ ییٚتہِ ٹھہریا کانٛہہ کَرنَس؟ ہاں؟ ییٚتہِ چھُنہٕ مولوی صٲب ٹھہران بیٛاکھ نِکاحے پَرنَس۔ چے جایہِ ژٕ مٔنٛزِم یارَس کَر، أمِس چھِ پَتہ گژھِ کیٛاہ تاونَس کٔشیٖرِ منٛز، چَلان چھِنہٕ یِم کاربار کینٛہہ تہِ۔ بَلا ترٛٲیتو یَلہٕ۔ مُختصرا کینٛہہ کالا گوٚو، اللہ تعالیٰ ہَن سوٗز أمِس بَچہٕ۔ کَس؟ بہٕ سَمجھاوٕ، میون موضوع گوٚو اورٕ نعت خان سُنٛد أسۍ بیٚکہِ سایڈٕ کٔرِتھ آلَس۔ رۄبَن سوٗز أمِس بَچہٕ۔ أمِسٕے بَچَس آو ناو تھاونہٕ اسماعیل۔ کیٛاہ تھاونہٕ؟ یُتھُے یہِ بَچہٕ زاو، یعنی بُجرَس منٛز زاو بَچہٕ۔ ابراہیم ووٚن پانہٕ، "الحمد للہ الذی وہب لی علی الکبر اسماعیل۔" بُجرَس منٛز دیُتُن اسماعیل۔ ابراہیم آو دوان دوان أمِس گۄڈٕنِچ خاندارنہِ، "ہاے سارا، خوشخبری، خوشخبری۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "بَچہٕ زاو۔" "اچھا، بَچہٕ زاو۔" دوٚپنَس، فوراً ژھُنُن بَچہٕ تہٕ بَچہٕ سٕنٛز موج کٔڑِتھ ییٚتہِ۔ کیٛاہ ژھُنُن؟ کُس ژھُنُن کٔڑِتھ؟ بَچہٕ تہٕ ژھُنُن کٔڑِتھ، بَچہٕ سٕنٛز۔ کُس وَنان؟ سارا وَنان، ژھُنُن کٔڑِتھ کُس؟ بَچہٕ تہٕ بَچہٕ۔ ہے، ژےٚ کیٛاہ، ژےٚ یے کٔرٕتھ مٔنٛزِم یارٕچ۔ ژےٚ یے کوٚرُتھ سورُے۔ ہتے لۄس ہا چھِ، لۄکُٹ بَچہٕ زاس۔ دوٚپ، مےٚ ووٚنمَے یہِ ژھُنُن کٔڑِتھ۔ اندازٕ لگٲیِو، اندازٕ لگٲیِو۔ یہِ چھِنہٕ عام زنان کینٛہہ، یہِ چھِ وَنان، یہِ ژھُنُن کٔڑِتھ۔ اور سانہِ زنان ییٚلہِ وۄتلان چھُ، رۄبا رحم۔ میٛٲنۍ موج ٲس جنت گارِ وَنان، کٔمۍ تٔمۍ ووٚن، ہوٚس چھُ وۄتلِتھ آمُت۔ کُس؟ دوٚپنَس، سہلٕے چھِ، بَنہِ نہٕ زنان کٕہٕنۍ وۄتلِتھ آیہِ۔ ییٚتہِ چھِنہٕ عام زنان، ییٚتہِ کُس چھُ؟ کُس چھُ؟ سارا چھُ۔ ییٚلہِ نہٕ ابراہیم چھِ سمجھان، نہ، أمۍ کیٛاہ کوٚر، نہ، أمۍ کیٛاہ کوٚر، نہ، مےٚ ووٚنمَے، یہِ گژھِ نہٕ یَتھ گَرَس منٛز روزُن کینٛہہ، نٮ۪بَر نیرِ کَڑُن۔ ییٚلہِ نہٕ ابراہیمَس چوٚلُے کینٛہہ، ابراہیمَس اوس اَکُے سہارٕ، تٔمۍ ووٚن خۄدا صٲب، خۄدا صٲبا، سارہَس تُلُس شور زبردست۔ یہِ چھِ وَنان ہاجرٕ سُنٛد شُر ہٮ۪تھ۔ أمۍ دوٚپ اورٕ یہِ حُکمِ خۄدا، بہٕ وَنَس ہے خۄدا صٲبَن ووٚن مےٚ تہٕ پٮ۪ٹھَے اَنہٕ بہٕ آرڈر۔ کُس چھُ اَتھ؟ سٹے آرڈر، یہِ کَرِ سورُے سسٹم کیٛاہ گژھِ؟ سٹے آرڈر خٲطرٕ درٛاو ابراہیم کَس نِش؟ رۄبا، اچھا، سارٕ چھا وَنان؟ دوٚپُس، اَہَن حظ، اَتھ پوٚز حظ چھِ وَنان، نیر سا نہٕ کٔڑِتھ۔ نیر سا نہٕ۔ اَمیُک مطلب گوٚو، سارا سُنٛد چھُ یوٗت مقام۔ سارٕ چھِ سونٛچان فرشَس پٮ۪ٹھ، عرشہِ وول خۄدا چھُ وَنان، تی کر ژٕ۔ اور رۄبَس چھِ کیٛاہ تام پٕلان تہِ۔ رۄبَس چھِ کیٛاہ تام تہٕ بہرحال درٛاے حظ۔ بُخاری منٛز چھِ، اورٕ کَتھ چھَنہٕ، یہِ چھِ بُخاری منٛز رِوایت۔ یِمَن اوس، وۄتھ سا گٔژھِو تیار۔ دوٚپُس، کوٚت؟ دوٚپُس، وۄتھ نیر۔ اَتھ چھُنہٕ وَنُن وۄنۍ کینٛہہ، کوٚت کہِ ووٚتھ نیر، نیرُن چھُ۔ یُتھُے یِم گٔے تیار نیرنہٕ خٲطرٕ، ابراہیم، بیٚیہِ کُس؟ ہاجرہ، بیٚیہِ کُس؟ لۄکُٹ بچہٕ۔ ووٚنُکھ أمِس اجازت۔ سارا چھا اجازت؟ وۄنۍ نیرٕ بہٕ، بہٕ وٕچھن کَتہِ یَتھ تھاوُن یہِ۔ دوٚپنَس، ٹھٔہر، گژھکھ کوٚت؟ یہِ چھُ بُخاری حاشیَس منٛز لیکھِتھ، بُخاری منٛز چھُنہٕ کینٛہہ، حاشیہِ چھِ الگ آسان۔ دوٚپنَس، بہٕ نیرٕ۔ دوٚپُن، ٹھٔہر، مےٚ چھِنہ قسم کھٮ۪مٕژ، أمِس ژَٹَے بہٕ ترٛےٚ تان گۄڈَتھ۔ أمِس ژَٹَے کٔژ تان بہٕ؟ ہے، دوٚپنَس، ژٕ کیٛاہ ترٛےٚ تان؟ ژےٚ ووٚنُتھ کٔڑِتھ سُہ، بہٕ درٛاس، أمِس چھا بِچارِ وۄنۍ تان ژَٹٕنۍ؟ ژٕ کَتھ پٮ۪ٹھ ژَٹَتھ تان؟ دوٚپ، مےٚ چھُ ووٚنمُت، بہٕ ژَٹَس تان۔ یہِ چھُ بُخاری حاشیَس منٛز بِہِتھ۔ وۄنۍ کیٛاہ بَنہِ ابراہیمَس؟ گوٚو نا مسلہٕ پیچیدٕ؟ پیچیدٕ۔ آز سون وَنان، بہٕ کَرٕ بیٛاکھ زَنان تٲرٕے چھِنہٕ، کَر وٕچھ پَتہٕ کیٛاہ گژھِ۔ کیٛاہ ووٚنُکھ؟ بہٕ ژَٹہٕ أمِس کٔژ تان؟ ییٚلہِ نہٕ ابراہیمَس چوٚلُے، ابراہیمَن کوٚر بیٚیہِ خۄدا صٲب کَرُن، خۄدا صٲبا، یہِ کیٛاہ وَنان یہِ؟ یہِ چھِ وَنان مےٚ بہٕ ژَٹہٕ تان ترٛےٚ۔ اَتھ منٛز پوٚز حظ چھُ ژٔٹنَس۔ پوٚز تہٕ کیٛاہ؟ اَمیُک مطلب گوٚو سارا سُنٛد مقام کیٛاہ چھُ؟ سارا چھُنہٕ لۄکٕٹ خاتوٗن۔ وٕچھُو نا، ہُتہِ گوٚو ذلیٖل۔ اورٕ کیٛاہ ووٚننَس؟ یہِ خۄدا، یہِ وَنان، خۄدا صٲب وَنان، تی کَرُس۔ دوٚپمَس، خۄدا صٲبا، أمۍ حظ کٔرنَم واریاہ خدمت، لۄکٕٹ کوٗر حظ چھِ، بَچَس یا مَرٮ۪م۔ دوٚپنَس، سہلٕے حظ چھُ۔ ہُمۍ سٕنٛز کَتھ یی نہٕ یَلہٕ ترٛاونہٕ سارا سٕنٛز، لیکِن یہِ دِمو نہٕ، أمِس تہِ دِمو نہٕ مَرنہٕ کینٛہہ، وَلہٕ کَرو أسۍ حیٖلہٕ۔ کیٛاہ کَرو؟ حیٖلہٕ تہِ چھُ آمُت شریعت۔ حیٖلہٕ چھُ آمُت شریعت، لیکن حیٖلہٕ مطلب گوٚو نہٕ کہِ ژٕ وَسکھ حرامَس منٛز۔ حیٖلہٕ مطلب گوٚو حرام نِش بچو۔ اَکھ گوٚو حرامَس منٛز وَسُن، بیٛاکھ کیٛاہ گوٚو؟ ہاں، یہِ چھُ الگ مسلہٕ۔ کٲنٛسہِ عٲلمَس نِش گٔژھِو حیٖلہٕ، سُہ گوٚو حرام نِش بچُن، نہٕ کہِ کیٛاہ گوٚو؟ ہاں، یہِ چھُ الگ مسلہٕ۔ اَتھ چھُ زیوٗٹھ موضوع، اَکھ مثال سمجھاو، نَتہٕ چھِ اَتھ منٛز احادیث منٛز واریاہ مثال آمٕژ۔ بہٕ وَنہٕ تۄہہِ حیٖلہٕ۔ تۄہہِ آسیو بوٗزمُت پیغمبرن منٛز اکھ پیغمبر سیدنا ایوب نبینا علیہ السلام۔ یاد چھُو؟ حضرت ایوب نبینا علیہ السلام اوس خداے سُنٛد پیغمبر، عظیٖم پیغمبر۔ کیٛاہ پیغمبر شان وول۔ دپان تِم گٔے بیمار۔ تِم گٔے بیمار۔ ییٚلہِ گٔے، تٔمِس کٔر ساروِیو لوٗکو ژوٚٹ تَس سۭتۍ تعلق۔ صرف روٗز اَکوے فرمان بردار، وفادار، پنٕنۍ خاندارِ۔ پنٕنۍ؟ یہِ تہِ آسہِ تۄہہِ پتہ۔ وفادٲری کٔمۍ کٔرنَس؟ ارے، ییٚتہِ گوٚو نا اوترٕ، ییٚلہِ کرونا وایرس آو، پتہٕ کیٛاہ گوٚو؟ خاندارن ترٛوو، خاندارِ ہُم ترٛٲوِکھ نا۔ اکھ زنان گٔے بٮ۪مار، یُتھُے بٮ۪مار گٔے، کرونا وایرس آو پازِٹِو، سُہ ترٛووُکھ ہسپتالس منٛز۔ ہسپتال منٛز ییٚلہِ ترٛووُکھ، خاوند ییٚلہِ وُچھ پازِٹِو، سُہ ژوٚل۔ سُہ ژوٚل۔ یُتھُے ژوٚل، بہرحال رۄب سُنٛد کریٖم، أمِس گوٚو علاج، یہِ زنان گٔے ٹھیٖک۔ یُتھُے زنان گٔے ٹھیٖک، وُچھ أمِس خاندار پکان۔ خاندارٮ۪ن کوٚر اَسہِ نِش دعوا، دوٚپُن، تُہۍ ؤنۍتو، مےٚ چھا أمِس سۭتۍ رِشتہٕ برقرار رَکھُن؟ اوترٕ اوسُس بہٕ مرنَس تام، یہِ ژوٚل، آز گٔیَس بہٕ ٹھیٖک، یہِ کوٚت یور؟ یہِ گٔے، لیکن أمۍ کوٚر نہٕ أمِس بے وفٲیی۔ کٔمۍ؟ بہرحال گوٚو، یعقوب گوٚو ٹھیٖک، یہِ کیٛاہ گوٚو؟ ایوب گوٚو ٹھیٖک، ایوب نبی علیہ السلام گوٚو ٹھیٖک۔ ٹھیٖک گوٚو، چھِ بٲژ زٕ پکان، اَکہِ دۄہ گوٚو کیٛاہ تِمن پانہٕ ؤنۍ تیز مِزٲجی۔ حضرت ایوبن کھیوٚو قسم، دوٚپُن، یوکُن بوز، 100 دُرٕ والے۔ کٔژ؟ 100 دُرٕ والے کھیوٚو قسم۔ کٔمۍ؟ ایوب علیہ السلام کھیوٚو قسم دُرٕ والے۔ یُتھُے أمِس شرارٕ ہوٚت، یہِ دُرٕ ووٚنُے والُن، وۄنۍ کیٛاہ بَنہِ؟ یُتھُے شرارٕ ووٚتھ، دوٚپُن، وۄنۍ کیٛاہ گوٚو؟ ہورٕ چھُ مےٚ قسم کھیوٚمُت دُرٕ والَس 100۔ یورٕ چھُ مسلہٕ، أمۍ کٔر مےٚ خدمت، یہِ چھُ بُجرَس منٛز چلان، یہِ مَرِ بِچٲر۔ ووٚنُن خۄدا صٲب، خۄدا صٲبا، مےٚ حظ کوٚر شرارٕ ہوٚت، أمِس والہٕ بہٕ دُرٕ، مےٚ چھِ 100 والٕنۍ۔ دوٚپمَس، والُس۔ ہے رۄبا، أمۍ ہا کٔر مےٚ سۭتۍ وفادٲری۔ أمۍ ہا کٔر مےٚ سۭتۍ کیٛاہ؟ وفادٲری۔ یہِ مَرِ بِچٲر، پِربا یہِ مَرِ۔ رۄبَن دوٚپنَس، وَلہٕ بہٕ کَرٕ حیٖلہٕ کَرو، پِرباے تہِ مارون نہٕ کینٛہہ، چون قسم تہِ پھٕٹراوون نہٕ۔ دوٚپنَس، تیٚلہِ کیٛاہ کَرٕ؟ دوٚپنَس، نیر گژھٕ جنٛگل۔ نیر گژھٕ جنٛگل، چھُ قرآن وَنان، جنٛگل گژھ، تَتہِ اَنہِ کانہِ۔ کانہِ زٲنِوٕ؟ یِمَن حظ بَناوان چھِ ہُہ کانٛگٕر وغیرہ، پھُت بَنان، تَتھ چھِ وَنان کیٛاہ؟ تُہۍ کیٛاہ چھِو وَنان؟ ہاں، کیٛاہ وَنان کانہِ؟ 100 أنۍ زِ اور تِم کٔرۍ زِ پانہٕ ؤنۍ گنٛڈ۔ اور تَمہِ پَتہٕ تُلۍ زِ اَکھ ٹاس دِزِ کَس؟ خاندارِ۔ خاندارنہِ تہِ بَچاے، قسم تہِ کیٛاہ گوٚو؟ أتھۍ کیٛاہ چھِ وَنان؟ حیٖلہٕ۔ خذ بيدك ضغثا فاضرب بها ولا تحنث۔ یہِ چھُ قرآن وَنان، حیٖلہٕ ہیٚکہِ گٔژھِتھ۔ لیکن کَمہِ خٲطرٕ؟ حرام نِش نہٕ، حرامَس منٛز وَسنہٕ خٲطرٕ نہٕ۔ بہرحال یِتھَے کٔنۍ چھِ۔ ہُمۍ کیٛاہ ووٚن؟ مےٚ چھِ کیٛاہ کٲم کٔرمٕژ؟ مےٚ چھِ ووٚنمُت ترٛےٚ تان ژَٹنَے۔ دوٚپنَس، ترٛےٚ تان ژھٕن، یہِ مَرِ بِچٲر۔ دوٚپنَس، حیٖلہٕ کَرو۔ حیٖلہٕ کیٛاہ گوٚو؟ دوٚپنَس، یوکُن بوز۔ أمِس وَن، یَتھ کَنَس کَرٮ۪س وُل اَکھ، بیٚیہِ کَرٮ۪س یَتھ کَنَس وُل، بیٚیہِ کَرٮ۪س نَستہِ وُل اَکھ۔ بہرحال أنِکھ، أمۍ کوٚر أمِس کَنَس وُل، یَتھ تہِ، یَتھ تہِ، بیٚیہِ کٔژ؟ گٔے ترٛےٚ تان۔ دوٚپُن، نیر رۄبَس حوالہٕ۔ دَپان، تَتہِ پٮ۪ٹھ نَے لٔج مَردَن پریشٲنی، گٔے کھڑا۔ زَنان چھِ وَنان، مےٚ اَن دوٗر، مےٚ اَن تیٖلی۔ کَتھ؟ یہِ کٔمۍ کوٚر مسلہٕ کھڑا؟ حضرت سارن کرنوو مسلہٕ۔ کیٛاہ اوس؟ أمۍ برونٛہہ ٲسۍ نہٕ قٕصہٕ کٲنی آسان کِہیٖنۍ نہٕ۔ وۄنۍ چھُ ژھانڈان دوٗر وغیرہ، وٕچھ زنان کوٗتاہ مسلہٕ گوٚو حل۔ أکۍ زنانہِ دِژ قۄربٲنی، ہُمن کیٛاہ بنیٛاو؟